اسہ آو صبح اکھ ڈرائیور اکھ اس ووٚن مےٚ راتھ حظ ییٚتہِ نس تۄہہِ چھو بنٕنۍ 2,000 رۄپیہِ اسہِ ووٚن یِمن ہے نسا أسۍ چھِ دِوان 1,200 رۄپیہِ أسۍ دِوان پتہٕ ووٚن یِمو پٔتمہِ لٹہِ دوٚپُکھ 1,200 رۄپیہِ اسہِ ہُرو سُہ 100 رۄپیہِ تہِ یِمن یِم چھِ وَنان اِکوَٹے تُہۍ دِیِو 2,000 رۄپیہِ اسہِ دوٚپ اسہِ نسا چھِ أسۍ چھِ غریٖب لُکھ یارٕ أسۍ چھِ ییٚتہِ پٔرمٕتۍ لیٚکھمٕتۍ سٲری ان پڑھ چھُنہٕ یتھ منٛز کٕہٕنۍ نہ چھِ اسہِ کانٛہہ نوکری نہ چھِ کینٛہہ أسۍ چھِ پریشان سٲری أسۍ چھِ وٕنکیٚس روزگار کِتھ پٲٹھۍ چھِ بناوان یِم چھِ وَنان اسہِ تُہۍ دِیِو 2,000 رۄپیہِ اسہِ دوٚپ أسۍ نسا دِمو نہٕ کینٛہہ یِمو روٚٹ سون نفر اکھ تٔمِس لویُکھ تٔمِس پھٕٹرٲو گٲڑۍ تہِ تہٕ بیٚیہِ لویوس تہِ پتہٕ کوٚر ژوٚٹ اسہِ ایف آی آر تہِ تھانس منٛز یِمن کہِ اسہِ ژوٚٹ یِتھ پٲٹھۍ پتہٕ نیوٗکھ سُہ تور تھانس منٛز تِمو دوٚپ مۄکلو سُہ مسلہٕ تہِ وٕنکیٚس چھِ اسہِ پرابلم یہِ أسۍ ٲسۍ دِوان 1,200 رۄپیہِ أسۍ نہ حظ ہٮ۪کو 2,000 رۄپیہِ یِکوَٹہٕ بٔرِتھ کِہیٖنۍ نہٕ اتھ سۭتۍ کٔرتو سون اِنصاف حظ یِم چھِ وَنان 2,000 چھِ ہٮ۪کو نہٕ أسۍ بٔرِتھ مَنتھلی چھِ وَنان 2,000 رۄپیہِ اَسہِ تھٲوِنۍ ڈیلی وایز 15 رۄپیہِ دۄہَس یۄس گٲڑۍ یی 15 رۄپیہِ اَسہِ بَران تہٕ سۄ أسۍ چھِ بہٕ چھَس بیٚیہِ چھَس 5 گٲنٛٹہٕ ٹوٹَل بیٚہوان ییٚتٮ۪تھ ییٚتٮ۪تھ چھِ اَپار یِم چھِ شاپ کیٖپٲرٕس چھِ یِمَن چھِ 1,200 رۄپیہِ 1,200 رۄپیہِ چھِ یِمَن 12 گٲنٛٹَن اَسہِ چھِ 5 گٲنٛٹہٕ اَسہِ چھِ وَنان یِم تُہۍ دِیِو 2,000 رۄپیہِ یہِ چھُنہٕ اَسہِ کینٛہہ ظُلم حظ یِم چھِ اَسہِ واریاہ ناجٲیِز یہِ چھُ ناجٲیِز سَپدان أسۍ چھِ یَژھان اَسہِ گژھِ تِمَے 1,200 رۄپیہِ ٲسۍ اَسہِ تِمَے 1,200 رۄپیہِ کٔرۍتَن اَسہِ واپَس اگر دُکاندارَن گوٚو اَسہِ کیٛازِ گژھِ نہٕ اہن حظ دُکاندارَن کیٛازِ گژھِ أسۍ حظ چھِ پارکِنٛگ ہُنٛد مَسلہٕ أسۍ ٲسۍ گۄڈٕنٮ۪تھ بَنان سِٹاٹَس یہِ چھِ لگ بگ گٔے مےٚ 20 ؤری اَتھ سکوٗلَس پَکان أسۍ ٲسۍ سِٹاٹَس بَنان گۄڈٕنٮ۪تھ 700 رۄپیہِ 700 پٮ۪ٹھٕ ووت یِمو کوٚتُس حظ 900 رۄپیہِ 900 پَتہٕ ووت یِمو 1,200 رۄپیہِ دوٚپُکھ ہے نہ حظ 1,200 رۄپیہِ بٔرِو تۄہہِ نہٕ حظ کھَسیو نہٕ وۄنۍ کِہیٖنۍ تَمہِ پَتہٕ ٲسۍ أسۍ اوترٕ یِم بیٚیہِ ڈِمانٛڈ کَران نہ حظ تُہۍ بٔرِو حظ 2,000 اَسہِ دوٚپمَے أسۍ حظ ہٮ۪کو نہٕ بٔرِتھ کینٛہہ اَسہِ حظ چھِ یَپٲرۍ بٮ۪نٛکَن ہُنٛد فاینانٕس چھُ گاڑٮ۪ن ہُنٛد یِتھ کٔنۍ چھِ أسۍ 5-5 لَچھ چھِ اَسہِ لگ بگ فاینانٕس گاڑٮ۪ن أسۍ بَروس وۄنۍ پارکِنٛگ أسۍ بَروس گاڑِ تیٖل وٕچھو حظ تیٖل لیٖٹَر چھُ وٕنکٮ۪س 1,02 رۄپیہِ أسۍ کَتہِ حظ بَرو لگ بگ اَسہِ حظ بٔرۍ پوٚتُس تَمہِ وِزِ 2,000 رۄپیہِ وۄنۍ چھِ أسۍ وٕنکٮ۪س وَنان یِم بیٚیہِ نہ حظ تُہۍ بٔرِو بیٚیہِ 2,000 رۄپیہِ سٲنۍ ڈِمانٛڈ چھِ اگر أسۍ یِم ڈیلی بیسَس پٮ۪ٹھ 50 رۄپیہِ منٛگان أسۍ حظ ہٮ۪کو ڈیلی بیسَس پٮ۪ٹھ تہِ رٔٹِتھ نَتہٕ کٔرِنۍ 1,200 رۄپیہِ أسۍ باقٕے حظ چھُنہٕ أسۍ بیٚیہِ چھِ اَسہِ یِم وَنان تُہۍ بٔرِو حظ اٮ۪ڈوانٕس مَنتھلی اَکھ رٮ۪تھ 2,000 رۄپیہِ